يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ولتكبروا الله على ما هداكم ولعلكم تشكرون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ خٲطرٕ حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ رٮ۪تٕچ عظیم عبادت نکھٕ والنہٕ پتہٕ چھِ مسلمان پنٕنۍ مٔزوٗرۍ رٹنہٕ آمٕتۍ عید الفطر کِس موقعس پٮ۪ٹھ پُروۄمید اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ وعدٕ چھُ کوٚرمُت ربِ کائناتن سورہ ہود کہِ حوالہٕ، فإن الله لا يضيع أجر المحسنين۔ تُہُنٛد اللہ تعالیٰ چھُ سُہ یُس نہٕ نیکوکارن ہٕنٛز مٔزوٗرۍ چھُ ضایع کران کینٛہہ۔ أسۍ چھِ اُمیدوار، اسہِ کرِ ضروٗر پننہِ مٔزوٗرِ سۭتۍ مالا مال پروردگار، پننہِ اجرٕ سۭتۍ مالا مال پروردگار، پننہِ رحمت سۭتۍ مالا مال پروردگار، پننہِ مغفرت سۭتۍ مالا مال پروردگار، کامیٲبی سۭتۍ مالا مال پروردگار، کامرٲنی سۭتۍ مالا مال پروردگار۔ سورہ کہف کہِ حوالہٕ، إنا لا نضيع أجر من أحسن عملا۔ بہٕ تُہُنٛد پروردگار چھُس سُہ یُس نہٕ رٕژ عمل کرن والٮ۪ن ہُنٛد اجر چھُ ضایع کران کینٛہہ۔ پروردگار چھُ ضروٗر، هل جزاء الإحسان إلا الإحسان۔ رٕتِس چھُ اللہ تعالیٰ ہن رُت بدلہٕ تھوٚومُت۔ اور ییٚمۍ ماہِ رمضانس اندر روزٕ تھایہِ، قیام اللیل کوٚر، سخاوت کوٚر، تٔمِس نوازِ ضروٗر اجر عظیم سۭتۍ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بتقاضۂ بشر چھُ سون اعتراف، خٲمی روٗز، کمزوری روٗز، ناتوٲنی روٗز، صدقہ فطر ادا کرنہٕ سۭتۍ، قیام اللیل کرنہٕ سۭتۍ، تلاوت قرآن کرنہٕ سۭتۍ، ذکر و اذکار کرنہٕ سۭتۍ، فیاضی ہُنٛد کردار ہاونہٕ سۭتۍ، سخاوتُک کردار ہاونہٕ سۭتۍ کرِ تمام کمزوری درگزر تہٕ معاف ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تیٚلہِ کیٛاہ چھُ تقاضہٕ؟ ترٛےٚ نۄقطہٕ تھٲیِو نیران نیران یاد۔ گۄڈٕنیُک نۄقطہٕ چھُ عید الفطر کِس پیغامس اندر یُس کردار مسلمانن، یُس گفتار مسلمانن، یُس رفتار مسلمانن ربن پننہِ رحمت سۭتۍ ماہِ رمضانس دوران کوٚر عطا، یہِ کردار تہٕ گفتار چھُ بناوُن مزید مستحکم تہٕ مضبوط۔ اتھ کردارس پٮ۪ٹھ چھُ روزُن قائم و دائم۔ یہِ کردار چھُ تھاوُن تسلسل سال پننہِ زندگی اندر۔ کیازِ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، أحب الأعمال إلى الله أدومها وإن قل۔ میانیو اُمتیو، رب العالمینس چھو تِم عملہٕ پسندیدٕ، رب العالمین چھُ تِمن عملن پسند کران یِمن عملن منٛز دوام آسہِ، تسلسل آسہِ، کنٹینیوٹی آسہِ، ہمیشگی آسہِ۔ اگر تِم عملہٕ کمٕے تہِ آسن، یِم عملہٕ اسہِ ماہِ رمضانس اندر دِژ انجام، أسۍ چھِ وعدٕ کران نمازِ دُگانہ کِس موقعس پٮ۪ٹھ اہل حدیث عیدگاہس اندر، جوان، مرد، بزرگ، باجہِ، أسۍ تھاوو نماز جٲری انشاءاللہ، أسۍ تھاوو تلاوت جٲری انشاءاللہ، أسۍ تھاوو ذکر و اذکار جٲری انشاءاللہ، أسۍ تھاوو دعا جٲری انشاءاللہ، أسۍ تھاوو سخاوت جٲری انشاءاللہ۔ گۄڈنیُک وعدٕ چھُ، أسۍ روزو اتھ کردارس پٮ۪ٹھ قائم و دائم، دٔپِو انشاءاللہ۔ اتھ کردارس کر رٲچھ پروردگار۔ آمین یا رب العالمین۔ دوٚیِم نقطہٕ چھُ، ان من الناس مفاتیح للخیر مغالیق للشر۔ لُکو منٛز چھِ کینٛہہ، یِہنٛدِ ذٔریعہٕ اللہ تعالیٰ خٲرٕکۍ دروازٕ چھُ کھولان۔ اسہِ تہِ بنٲیِن تِمنٕے منٛز پروردگار۔ یِم خٲرٕکۍ مجسمہ چھِ رب العالمینن آسان بنٲومٕتۍ، یِہنٛدِ ذٔریعہٕ شر چھُ دوٗر کران پروردگار۔ اسہِ چھِ پوٗرٕ وۄمید سانہِ ذٔریعہٕ تہِ پھٔہلایہِ خٲر پروردگار، شرس کرِ رۄخصت پروردگار۔ وان من الناس مفاتیح للشر مغالیق للخیر۔ لُکو منٛز چھِ کینٛہہ، یہِ تُہۍ وٕچھان چھِو دٔچھِنۍ کھووٕرۍ پٔتۍ برٛونٛٹھۍ، یہِ تُہۍ وٕچھان چھِو پننہِ ہمسایگی اندر، یہِ تُہۍ وٕچھان چھِو انسٲنیت منٛز، واریاہ چھِ شرٕکۍ دروازٕ کھولان، فتنٕکۍ دروازٕ کھولان۔ نمازِ بعضے یِوان، اتہِ تہِ فتنہٕ، جمعہس یِوان، اتہِ تہِ فتنہٕ، عیدگاہ یِوان، اتہِ تہِ فتنہٕ۔ نہ، مسلمان گژھِ نہٕ آسُن فتنہٕ پرور کینٛہہ۔ ان اللہ لا یحب المفسدین۔ اللہ تعالیٰ چھُنہٕ فسادن پسند کران، اللہ تعالیٰ چھُنہٕ لڑٲے جھگڑٕ کرن والٮ۪ن پسند کران۔ لُکو منٛز چھُ تِم آسان، یِم شرُک دروازٕ چھِ کھولان، خٲرُک دروازٕ چھِ بند کران۔ منٛگِو رۄبس، پروردگارا سانہِ ذٔریعہٕ پھٔہلاو خٲر، پروردگارا شر نِش نجات، فتنہٕ نِش نجات، فساد نِش نجات۔ کیازِ؟ فطوبیٰ لمن جعل اللہ مفاتیح الخیر علی یدیہ۔ فرماوان مبارک تٔمِس، مبارکس چھِ ترٛےٚ معنی۔ فطوبیٰ، جنتس اندر دِیٖنس جاے، کٔرنو جنت عطا، کٔرنو جنت عطا۔ فطوبیٰ لمن جعل اللہ، پس ٲسِن جنت تٔمۍ سٕنٛدِ خٲطرٕ، پس ٲسِن تٔمۍ سٕنٛدِ خٲطرٕ جنتٕچ نعمژ، پس ٲسِن تٔمۍ سٕنٛدِ خٲطرٕ جنتس منٛز سُہ کُل یتھ ناو طوبیٰ، پس ٲسِن تٔمۍ سٕنٛدِ خٲطرٕ زندگی ہُنٛد خیر تہٕ رٕژر، رٕژ زندگی کٔرنس عطا، ییٚمۍ سٕنٛدیو اتھو خٲر چھِ انسٲنیتس واتان۔ وویل لمن جعل اللہ مفاتیح الشر علی یدیہ، تٔمۍ سٕنٛدِ خٲطرٕ ٲسِن تبٲہی، ییٚمۍ سٕنٛدیو اتھو شر چھُ انسٲنیتس واتان، نقصان چھُ انسٲنیتس واتان۔ ؤلِو آز ہٮ۪مو سام دوٚیِم نقطہٕ، یتھ عیدگاہس اندر میانہِ ذٔریعہٕ چھا انسٲنیتس خیر کِنہٕ میانہِ ذٔریعہٕ چھُ انسٲنیتس شر؟ أسۍ بنو سٲری خٲرٕکۍ مجسمہ انشاءاللہ، أسۍ بنو سٲری خٲر پھٔہلاون وٲلۍ، نقصان نِش بچاوو پنُن پان۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کہِ حوالہٕ، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی فرماوان، أکِس جایہِ ٲسۍ لُکھ جمع، یِتھ پٲٹھۍ أسۍ چھِ جمع، واریاہ لُکھ ٲسۍ جمع، یِمن کِنۍ گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقف علی اناس جلوس، واریاہ لُکھ ٲسۍ أکِس جایہِ اجتماعی طور جمع، یِمن نِش ٹھہریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚنہکھ؟ الا اخبرکم بخیرکم من شرکم، ونہوا تۄہہِ منٛز کم چھِ خٲرٕ وٲلۍ، تۄہہِ منٛز کم چھِ شرٕ وٲلۍ؟ ؤلِو ہٮ۪مو سام۔ لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، مسالکن ہٕنٛدۍ تضاد بغٲر، اسلٲمی جمٲژن ہٕنٛدِ عصبیت بغٲر، سارنٕے اسلٲمی جمٲژن رٲچھ کرُن پروردگار، سارنٕے مسلمانن رٲچھ کرُن پروردگار۔ آمین یا رب العالمین۔ مگر فرمووُکھ، بہٕ چھُسو زانان، کم چھِ تۄہہِ منٛز خٲرٕ وٲلۍ، کم چھِ تۄہہِ منٛز شر پھٔہلاون وٲلۍ۔ ؤلِو ہٮ۪مو آز سام، بہٕ چھُسا خٲرٕ والٮ۪ن منٛز کِنہٕ بہٕ چھُس شرٕ والٮ۪ن منٛز؟ فرمونکھ، ونہو کم چھِو خٲرٕ وٲلۍ، کم چھِو شر پھٔہلاون وٲلۍ؟ قال فسکتوا، لُکن گٔے ژھۄپہٕ، بہٕ گوٚژھُس نہٕ آسُن شرٕ والٮ۪ن منٛز۔ فقال ذلك ثلاث مرات، فرماوان ترٛیٚیہِ لٹہِ دۄہرٲے یِم الفاظ رسول اللہ صلی اللہ علیہ وسلم ہن، الا اخبرکم بخیرکم من شرکم، ونہو تۄہہِ منٛز کم خٲرٕ وٲلۍ، ونہو تۄہہِ منٛز کم شرٕ وٲلۍ؟ ترٛیٚیہِ لٹہِ وننہٕ پتہٕ چھِ مجلس وۄنۍ ژھۄپہٕ گژھان۔ فقال رجل بلى يا رسول الله صلى الله عليه وسلم۔ شخصا گوٚو کھڑا، دوٚپُن، وۄنۍ ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم، کم چھِ خٲرٕ وٲلۍ، کم چھِ شرٕ وٲلۍ؟ فرمونکھ، خيركم من يرجى خيره ويؤمن شره۔ ساروٕے انسانیت منٛز گوٚو خٲرٕ وول سُہ، ییٚمِس نِش لُکن آسہِ ہمیشہِ وۄمید، أمِس نِش چھُ مےٚ خٲرٕے یوت واتن وول، أمِس نِش واتہِ نہٕ مےٚ شر، أمِس نِش واتہِ نہٕ مےٚ نۄقصان کینٛہہ۔ ؤلِو ہٮ۪مو سام، میانہِ ذٔریعہٕ چھا انسانیتس خٲر واتان کِنہٕ شر واتان؟ میانہِ ذٔریعہٕ چھا ہمساین خٲر واتان کِنہٕ شر واتان؟ عرض آو کرنہٕ، أي المسلمين أفضل؟ حنفی، شافعی، اہل الحدیث، دیوبندی، تبلیغی، بریلوی، سارنٕے دعویٰ بہٕ مسلمان۔ عرض آو کرنہٕ، أي المسلمين أفضل؟ دیوبند چھا افضل؟ اہل حدیث چھا افضل؟ بریلوی چھا افضل؟ حنفی چھا افضل؟ شافعی چھا افضل؟ أي المسلمين أفضل؟ مسلمانو منٛز کُس تھوٚد تہٕ بوٚڑ؟ زٕ لفظ ہیٚزیو۔ أي الإسلام أفضل؟ کٔمۍ سُنٛد اسلام چھُ ساروی کھۄتہٕ پسندیدٕ در دربارِ حضرت اللہ؟ کٔمۍ سُنٛد ایمان انُن تہٕ اسلام اپناوُن چھُ افضل در دربارِ حضرت اللہ جل شانہ؟ کیٛاہ ووٚنُکھ؟ ناو گوٚو پنُن پنُن مبارک۔ فیس بُکن پٮ۪ٹھ کٔرِو لڑٲے بنٛد، جھگڑٕ بنٛد، کرٹیسزم بنٛد، تنقید بنٛد، تنقیٖد بنٛد، تحقیر بنٛد، تذلیل بنٛد۔ ہم کل بھی ایک تھے، آج بھی ایک ہے۔ ہم کل بھی ایک تھے، آج بھی ایک ہے، ایک رہیں گے۔ مسلمان چھِ پانہٕ ؤنۍ نم تہٕ ناس۔ مسلمان چھِ پانہٕ ؤنۍ مانند جسم۔ المؤمن للمؤمن كالبنيان يشد بعضه بعضا۔ مسلمان چھُ پانہٕ ؤنۍ مانند جسم۔ جسم کِس کُنہِ تانس اگر دگ چھِ کران، سورُے جسم چھُ دگ محسوٗس کران۔ یۄس دگ از چھِ مسلمانن غزہٕچ تہٕ فلسطینٕچ تہٕ عالمِ اسلامٕچ، یہِ چھِ امہِ موٗجوٗب أسۍ چھِ أکِس عظیٖم رشتس اندر گنڈنہٕ آمٕتۍ۔ فرمووُکھ، ساروی کھۄتہٕ گوٚو مسلمانو منٛز افضل سُہ کُس؟ من سلم المسلمون من لسانه ويده، یُس ییٚمہِ سۭتۍ، بیٚیہِ ییٚمہِ سۭتۍ آسہِ مسلمانس کیٛاہ بخشان؟ سلامتی۔ نیران نیران رٮ۪تس تھایوٕ روزٕ، رٮ۪تس کوٚروٕ سخاوت پیش، فیاضی پیش، اگر نہٕ یہِ تھووٕ محفوٗظ، اگر نہٕ یہِ تھووٕ محفوٗظ، اگر نہٕ خٲرٕکۍ مجسمہ بنیوٕ، اگر نہٕ خٲر پھٔہلاون وٲلۍ بنیوٕ، عرض آو کرنہٕ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ اُمت خٲطرٕ اکھ فرمان۔ فرمونکھ، تُہۍ چھِو زانان ییٚمہِ اُمتُک غریٖب کُس گوٚو؟ کُس گوٚو غریٖب؟ من لا دینار لہ ولا درہم، ییٚمِس نہٕ رۄپیہِ، ییٚمِس نہٕ دینار، ییٚمِس نہٕ درہم۔ فرمونکھ نہ، ان من امتی غریب یاتی یوم القیامت بصلاۃ و صیام و زکاۃ۔ تٔتھۍ سۭتۍ کرو اختتام۔ میانہِ اُمتُک غریٖب گوٚو سُہ یُس قیامت دۄہ یی نماز ہٮ۪تھ، روزٕ ہٮ۪تھ، بیٚیہِ یی ماہِ رمضان ہٮ۪تھ، مگر أمِس گژھن دعوے دار کھڑا۔ أمۍ چھےٚ مےٚ تہمت لگٲومٕژ، أمۍ چھُے مےٚ شر واتنومُت، أمۍ چھےٚ مےٚ لیٚکھ ژٲرمٕژ، أمۍ چھُے مےٚ چوب دِتمٕتۍ، أمۍ چھُے مےٚ ظُلم کوٚرمُت، أمۍ چھُے مےٚ سحر کوٚرمُت، أمۍ چھُے مےٚ جادو کوٚرمُت، أمۍ چھُے مےٚ تکلیف واتنومُت۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، نماز یی دعوے دارن دِنہٕ، روزدٲری یی دِنہٕ، زکوٰۃ یی دِنہٕ، فإن فنیت قبل یقضی علیہ، روزٕ مۄکلے، نماز مۄکلے، مگر دعوے دار مۄکلے نہٕ کینٛہہ۔ پتہٕ یِن یِمن دعوے دارن ہٕنٛدۍ گۄناہ اننہٕ، تِم یِن أمِس روزدارس کلس تراونہٕ، نماز گُزارس کلس تراونہٕ، أمِس زکوٰۃ دِنہٕ وٲلِس کلس تراونہٕ۔ امہِ پتہٕ یی بٕتھِ کھکھرِ نارِ جہنمس منٛز نِنہٕ۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات۔ سٲری بٔنِو خٲر پھٔہلاون وٲلۍ، سٲری بٔنِو شرٕ نِش پنُن پان محفوٗظ تھاون وٲلۍ۔ اللہ تعالیٰ کٔرنو خٲرس اندر جاے، کامیٲبی اندر جاے، کامرٲنی اندر جاے۔ تقبل اللہ منا ومنکم۔ جمعیت اہل حدیث جموں کشمیر، ضلع اسلام آباد، تحصیل اسلام آباد، تحصیل جمعیات، حلقہ جمعیات، جامع اہل حدیث شیر باغ اور سلفیہ فاؤنڈیشنٕکۍ طرفہٕ بوٗزِو، تقبل اللہ منا ومنکم۔ اللہ تعالیٰ کٔرِن سٲنۍ اعمال صالحات قبول۔